آہہِ لگہِ یہِ وٕنہِ۔ دِیو باکھ، مےٚ ہاے گوٚوُے روزدٲری سۭتۍ سُتہٕ پانس۔ دی وۄنۍ، موٚنگُے نَے اوبا۔ مٲلۍ سٕنٛز درٕے چھے۔ تہٕ وۄنۍ دِیو باکھ، وۄنۍ کیٛاہ؟ اَتہِ چھِ صحت۔ تھۄکھ نَے مٔنٛزۍ مےٚ، مےٚ ہاے دوٚپُے اوبا دِ، زَنَے وٲتِتھم ڈٮ۪کَس۔ ہوا لہرَے ترٛٲوِتھ ییٚتھَن تھۄکہِ سۭتۍ۔ تُہۍ لَگہِ وۄنۍ، ژٕ چھُکھ مےٚ پھیٚکِس تہِ دِوان زیٖر۔ اوبا منٛگہِ، اوبا۔ تھاپڑِ مے لاے، وۄنۍ کوٚرُم اَکُے۔ اے، اے، اے۔ ژٕ کٕنہٕ وِچھ، پَہہ چھِ یَپٲرۍ۔ وۄنۍ منٛگنہٕ یَبا، ژھاوٕج چھےٚ ییٚتٮ۪ن۔ کیٛاہ گوٚو وۄنۍ؟ روزدٔری چھِ۔ خۄدایا استغفر اللہ، رحم۔ استغفر اللہ، مےٚ تھی کَرے ژےٚ یِم کَتھٕ۔ پیٚیہِ ہا بہٕ کاستمبر۔ ژٕ گژھی کاستمبر پیٚیہِ، مےٚ ہا دوٚپ، یہِ کَتہِ آیہِ مےٚ کَلہٕ پیٚٹھۍ چوب دِنۍ؟ نَتہٕ چھو یہِ کَم یَوٕ چھِ یہِ نہ، روزدٔری ہے چھِ، بیٚیہِ روزدَرَس تھی چھُکھ یِم کَتھٕ کَران ہوٗچھ۔ کیٛاہ ہاو؟ کاو گوٚو یَپٲرۍ۔ اَدٕ وۄنۍ کیٛاہ نوٚو کاو آوا؟ یہِ کیٛاہ رنٛگ برنٛگی اوسا؟ کاو گوٚو یَپٲرۍ۔ بیکل روزدَر۔ روزدٔری اوٚنمُت سُہ تہٕ ژاو ہٮ۪م بیٚیہِ۔ وَن کیٛاہ؟ روزدَر چھُکھو؟ اَدٕ کیٛاہ ہاو چھُس؟ تہٕ یہِ کیٛاہ روزدَر گوٚو بیکلا؟ کیٛاہ حظ یہِ؟ کورِ سۭتۍ کَرٮ۪تھ کَتھٕ، بیٚیہِ چھُکھ وَنان وٕنہِ بہٕ چھُس روزدَر۔ یَتھ ناو چھُ کینٛہہ، یہِ حظ چھُ دوٗرِ۔ بیٚیہِ حظ چھُ مےٚ أمِس سۭتۍ خانٛدر کَرُن زَنان۔ کِس تَلو یہِ کُن ہاو، کَتھ پٮ۪ٹھ چھےٚ لیٖکھِتھ ژےٚ، یہِ چھےٚ ژےٚ زَنان؟ کاپی پٮ۪ٹھ حظ لیٖکھِتھ أمۍ سُنٛد ناو، کیٛاہ حظ یہِ؟ کر ژھۄپہٕ کَن، کاپی پٮ۪ٹھ حظ لیٖکھِتھ أمۍ سُنٛد ناو بیکلا۔ سکوٗل کاپی پٮ۪ٹھ چھُم نہٕ أمۍ سُنٛد ناو لیٖکھِتھ، یہِ حظ چھُ زَنان۔ یہِ نہ حظ چَلان سُہ، ییٚتہِ گوٚو برابر بیکلا، ییٚتہِ چھُ، یہِ حظ چھُ روزدٔری۔ چٲنۍ کِنۍ گژھِ آسُن وۄنۍ گۄڈٕ نِکاح کٔرِتھ، اَدٕ کَرٕ ہا پَتہٕ اوبا، کر ژھۄپہٕ نیرٕ، وَٹہٕ پیٖش ییٚتھَن، ہوٚکھِس ناو چھُ کینٛہہ، یہِ حظ چھُ دوٗرِ۔ مےٚ کوٚر فون حظ، بہٕ کَتہِ گوٚژھ دُہِل کھا، بیکل چھُکھ گوٚمُت مو۔ تو کورِ سۭتۍ کَرَکھ نا کَتھ، بہٕ دِمَے وۄنۍ دوٚگ دٲرِتھ، بیٚیہِ چھُکھ کَران بکواس۔ اَدٕ کیٛاہ گوٚو؟ کھٮ۪و وٕنکٮ۪ن سُلہِ گۄڈٕ کینٛہہ، موت دِ مےٚ عادت ژھۄکھ وۄنۍ۔ گرِ ہا مارن بیکلا، بہٕ ناو ژھٮ۪ڈراو۔ نہ، وۄنۍ چھا گرِکٮ۪نٕے ضروٗری وَنُن، ژھٮ۪وراو، ژھٮ۪ڈراو نیٚبری۔ ژھٮ۪وراو نا، بہٕ ژھٮ۪ڈراو، ژےٚ کیٛازِ چھُے پھپھر گژھان؟ ژٕ کیٛاہ بہٕ چھُکھ کینٛہہ تام؟ ژےٚ چھے دِلس کینٛہہ تام وُزان، ژےٚ چھُے پھپھر ژلان نیٖرِتھ ہُہ۔ نہ کَس ژٕ بیکلا، نہ مےٚ کیٛاہ وُزِ؟ ژٕ چھُکھ روزدار۔ مےٚ پھٕٹہِ دُہٕلۍ خٲیی منٛز پھٕٹہِ مےٚ اکھ دۄہ زٕ دۄہ۔ کلس پٮ۪ٹھ تھاو اَتھٕ، ژٕ چھُکھ روزدار۔ روزدٲری منٛز پھٕٹہِ نہٕ مےٚ دۄہ کینٛہہ۔ دُہٕلۍ خٲیی منٛز گژھن مےٚ دۄہ زٕ ڈراپ، تِم ژلن۔ وۄنۍ گوٚو روزدٲری منٛز ترٛاوٕ بہٕ دۄہ۔ رَٹھ کھٮ۪وان یِمن پھٔلیا تہٕ ژھٮ۪ڈراو، بوٗزتھا؟ یُتھ نہ اورٕ وَنٮ۪کھ نہ، بہٕ کَس وَنہٕ بیکلا۔ اورٕ ما وٕچھن کانٛہہ؟ نہ۔ مگر بہٕ وَنے ژےٚ اکھ کَتھ، مےٚ چھُ بہٕ زبردست، بہٕ موٗدُس روزدٲری سۭتۍ۔ وٕنے بجے 12 بیکلا، ژھٮ۪ڈراو تیٚلہِ ژٕ تہِ، وۄنۍ کَتہِ ژھٮ۪ڈراو بٕے ہوت؟ نہ، بہٕ نہ ژھٮ۪ڈراو نہٕ بٔلۍ بیکلا۔ نہ، ییٚتہِ کیٛاہ چھُ نیُن دُنیا منٛز؟ وۄتھ تھوٚد نیر، 12 مے بَتہٕ کھٮ۪تھ بہٕ لاگے ڈامب۔ اما خدایا، یہِ کوٚت گوٚو؟ یہِ سوزو مےٚ بَتَس۔ مول، رَٹ کھیٚو جلدی، بوٗزتھا؟ لُکو کھیوٚو أتھۍ سحر۔ ہتا اورٕ کران افطارٕچ تیٲری، سحر کھیوٚو یہِ 10 منٹ کِنہٕ کوتاہ ہاو روٗد وۄنۍ افطارس؟ ہاو، نیرٕ یُتھ نہٕ اورٕ کانٛہہ بوزِ، یہِ چھُ کھٮ۪وان دۄہلی۔ نیر نظر، تھاو نظر۔ کھیوٚو، کھیوٚو، جلدی کھیٚیہِ۔ مول، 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 لوٚت کر، لوٚت کر، اورٕ آو کُس تام۔ السلام علیکم۔ وعلیکم، وعلیکم۔ ٹھیٖک چھُوا؟ مےٚ گوٚو یَتھ دٔچھنِس اَتھَس کینٛہہ تام نا۔ أمِس کیٛاہ گوٚوُے مٲلِس؟ پَیی نہٕ، أمِس ہا گوٚو دٔچھنِس اَتھَس کینٛہہ تام خبر۔ تٔمۍ ووٚن ڈاکٹرَن یِمَن روزدٔری ہِنٛدٮ۪ن اَتھَن کٔرۍزِ نہٕ یہِ، دۄہَن کٔرۍزِ نہٕ یہِ نٮ۪بَر نہٕ سۄ کینٛہہ۔ ہمساین سۄ لَڑے، سۄ مۄکلے لڑٲے لڑٲے۔ یہِ تہِ نٮ۪بر کَنہِ ییٚتٮ۪ن۔ کیٛاہ چھُ یِمَن آوا؟ یِمو یہِ مَکہٕ مَکھ کٔر۔ اَتے زٕ ترٛےٚ کٔرِکھ قتل تہِ۔ کٔمۍ؟ بیٚیہِ یُس مےٚ ہُہ لۄکُٹ اَکھ چھُنا، لۄکُٹ گٔدرٕ۔ تٔمِس کیٛاہ سا ژونُن اوترٕ پٮ۪ٹھ یام پوٚژھ ہا یِوان، سُہ دِوان چوب۔ بیٚیہِ روزدَر سۭتۍ چھِ تٔمِس زیادَے پَہَن ٹَسان۔ ہُتہِ گٔیَس خبر کیٛاہ آسہِ سِلیپ یِوان پٔژھۍ سٕنٛدِ جایہِ یہِ ؤسِتھ۔ اَدٕ کیٛاہ؟ یہِ کیٛاہ سا یہِ ؤسِتھ؟ ہے، ژَل ژٕ۔ نیر اَتہِ، مےٚ چھا اِجازت؟ نیر، نیر، نیر۔ اِجازت۔ مگر میٛٲنۍ رَگو چھےٚ جان رٔٹمٕژ۔ نیر، آ، نظر۔ بیگلا، ژےٚ کیٛاہ گوٚو یوٚتام یور؟ کُس یی چون پیٖر کیٛازِ یی نہٕ؟ سُہ تہِ کَڑَن بہٕ وٕنکٮ۪ن۔ نیر، نیر، نیر۔ مگر تُہۍ ژٕ ہاو أمۍ شوٗرمُت زیادٕ پَہَن، مےٚ ہاو شوٗرُکھ کَمٕے۔ نیر، جُمعہ کھٮ۪ن نیر۔ مول! اورٕ ہوا بیٛاکھ، یِمَن أنۍ نا گوٗلۍ أسۍ۔ یِمَن کیٛاہ ہو گوٚو؟ خبر کیٛاہ گوٚو؟ یہِ ہا چھُ مِس کالٕے ہیوٚت، تھاو ژٕ۔ نیر، نیر، جانہٕ مَرٕگ کٔرِنۍ یِمو یِوان اَکہِ اَکہِ، بوٗزتھا، شُرٮ۪ن نہ، دِیَکھ کھٮ۪نہٕ، نہ تَلو نیر، تھاو نظر۔ آ، میانہِ خۄدایا۔ ہتا کیٛاہ چھُ کران خۄدایا، خۄدایا، اورٕ ٲس گامَس لڑٲے۔ تو کیٛاہ لڑٲے چھُکھ؟ بکواس ہتا چھُکھ ژٕ گوٚژھُکھ وٕچھُن، اورٕ چھِ پھلٮ۪ن پھلٮ۪ن ؤتھمٕتۍ۔ دِ مےٚ بتہٕ کھٮ۪نہٕ۔ کیٛاہ بتہٕ کھٮ۪کھ؟ اورٕ تھوٚد گۄڈٕ دِمو نٮ۪برٕ اَتہِ ژٕ کھَتھ۔ کَتھ ہیوٗ؟ اورٕ چھِ لڑٲے خطرناک۔ کٔرۍ نہٕ، کٔرۍ نہٕ۔ نو، کَتٮ۪ن کٔمِس سۭتۍ؟ یوٚتام أسۍ نیرو۔ مےٚ دِ بتہٕ کھٮ۪نہٕ، اَسہِ کَتھ چھُ نیرُن؟ ہتا وۄتھ تھوٚد، وۄتھ تھوٚد، نیرو لڑایہِ أسۍ۔ کیٛاہ چھُ کران؟ ڈنڈٕ۔ مےٚ دوٚپ، ژےٚ کَتہِ لوگُتھ ییٚتھی ہوٚچھِس پٮ۪ٹھ سرٛان کرُن؟ وۄتھ تھوٚد، اگر یُن چھُے مےٚ سۭتۍ تہٕ وۄتھ، وٕنکٮ۪ن گژھِ فٲصلہٕ۔ مےٚ مہ تھاو یا پَرواے، یِم بَتہٕ پھٔلۍ پٲنۍ، ژےٚ کیٛاہ گوٚوُے؟ یا روزِ محلہٕ تہٕ نتہٕ روزو أسۍ۔ ناو أسۍ، ناو ژٕ۔ ژٕ چھُکھ گۄڈٕ پانَسٕے دَپُکھ مول موٗد۔ آ، گوٚو آز ہٲوِتھ پَنٕنۍ خاصلت، ہہ؟ نیر، نیر۔ مول چھُ آسان یی، لاسٹَس چھُ آسان مول یی، بہٕ دِمے وۄنۍ ٹاس دٲرِتھ۔ مےٚ ٲسۍ وَنان پننہِ زمانہٕ بہٕ نہٕ ہِپی، ژےٚ ہاو کَس لایق مےٚ ہِپی۔ کر ژھۄپہٕ، مےٚ سۭتۍ نہ ٲسۍ کَتھ کران۔ مول لگاو یِم ڈِشن کوٚت چھُ لگاوان ہوٲیی فایر چھُکھ دِوان دٲرِتھ مٲتۍ یِنۍ پٲٹھۍ۔ مول لاگ مےٚ، مےٚ مہ کھار شرارت ہو۔ مو دِ مےٚ کُکہِ زیٖر، بہٕ ہا دِمے تھۄکھ دٲرِتھ عناصر یِنۍ۔ او مےٚ مہ کھار شرارت، بہٕ ہا دِمے دۄگ دٲرِتھ، مےٚ بہٕ پھٹناوے مٮ۪نٛگہٕ۔ مٲلِس چھُکھ نا منٛدچھان تہِ گوٚو یو گٲلۍ۔ ژےٚ کَتھ منٛدچھے، ژےٚ ییٚلہِ صُبحٲے رٔٹٕتھ ترٛامہ کھۄنہِ منٛز۔ اور کَس چھُکھ وَنان، تَلو یہِ ہا چھُے کھڑا گوٚمُت۔ ژٕ مو اور، ژٕ مو کی کا۔ کی کا کا بہٕ ہا دِمے نَستہِ دٲرِتھ پرٛٮ۪تھ وٕنۍ، بہٕ ہا پھاٹناوے نَس۔ مو وایہِ زَنان چھُے برٛیکٮ۪ٹ یِم نَرِ وۄتھ۔ کَر ژھۄپہٕ، مےٚ سۭتۍ کَتھ کَران۔ بہٕ نیرَے۔ پِترا کیٛاہ لوگُتھ؟ آیہِ۔ یہِ حظ چھُ مےٚ پرٛانیو بوے چھُ آسان ٲخٕر بویی۔ او بھائی، مول اوسُے۔ آیو پلیٹ نیر۔ دفعہ گژھِ ییٚتہِ۔ ہاے خۄداے، آز لٔج پیٚٹھۍ تہِ بۄچھِ، بٔنۍ تہِ بۄچھِ۔ کیٛاہ گٔیاو میٲنِس یَتھ تقدیٖرَس، وُرٕ دۄہَس روزدَر۔ وٲے۔ او مول۔ ہتو کیٛاہ نو، ژےٚ کیٛاہ چھُے گوٚمُت پھِرتھُر پانَس؟ او مول، مےٚ دوٚپ آز یی پیٚٹھی راشن۔ جہازِ چھُنہٕ وَنان پیٚٹھی۔ یہِ زَن ٹنل۔ اَتھ بَنے پٔزۍ پٲٹھۍ ٹنل روزدٔری سۭتۍ۔ یہِ گوٚو یورٕ اَژنُک جوٚم گژھُن یَپٲرۍ، اورٕ یُن یَپٲرۍ سرینگر۔ اگر روزکھ روزدار کُس مَزٕ یِتھ کٲٹھۍ بیٚہنَس۔ یِتھ پٲٹھۍ کیٛاہ چھُے گژھان؟ قہر۔ کیٛاہ ہو قہر؟ بہٕ گوٚوُس ختم بۄچھِ سۭتۍ۔ اچھا، ژٕ مو چھُکھ کران یہِ ٹرٛک، یُس بَتہٕ بۄن چھُ ووٚتھمُت، سُہ چھُکھ کھالان ہیوٚر۔ واتناو بہٕ یوٚتتھَس۔ وَلہٕ بہٕ ہا واتناوَے لَتہِ سۭتۍ۔ بہٕ ہا واتناوَے لَتہِ سۭتۍ۔ واتناو دٔستی تیٚلہِ۔ وَسہٕ بۄن۔ جانہٕ مرگا دۄہے اوسُکھ اُلٹَے۔ ژےٚ کٔمۍ ژھٕنیٛایی راکھ، ژٕ وۄتھ سحرَس۔ نو، یے مِمی خٔر چھِ لایان، دَپان روزدار روز۔ ووٚتھُو تَمہِ ساتہٕ، پَتہٕ کٔر کٲم، صُبحٲے کوٚر گول مٹر۔ وٕچھ تو ہُہ بوٚڑ اکھ کیٛاہ چھُ کٔمیٖن، سُہ چھُ تٔمِس چوب دِوان، تٔمِس چھُنہٕ وَنان کِہیٖنۍ، بہٕ تہِ لاگے أزکہِ پٮ۪ٹھ کٔمیٖن۔ لاگہٕ یَتھ رٮ۪تَس کٔمیٖن، نو پَتَے ژٕے فرما بردار چھُکھ۔ ہے۔ بہٕ گوٚوُس ختم۔ کھٮ۪کھو؟ کیٛاہ ہو؟ بَتہٕ۔ تو وۄنۍ روٗد کٔژ تام مِنٹ، کیٛاہ کھٮ۪مہٕ بَتہٕ؟ ہَتو بَتہٕ کھٮ۪و۔ مےٚ ناو یی وارٕے۔ نٮ۪ماز پوٚرتھو؟ نہ۔ تیٚلہِ کَتھ اوسُکھ ہنٛگتہٕ منٛگہٕ ژھٔڑۍ پھاکہٕ دِوان، یِمنٕے ڈاکٹر تہِ چھُ تھاوان اورٕ۔ مِمی کوٚت گٔے؟ مِمی وارِ منٛز۔ بٲیِس دوٚپ، وۄتھ شیر تہٕ اکھ مِنٹ۔ تٔمۍ مِلنٲومٕژ کَس تام زَنان مۄہنِو سۭتۍ، تِمو وٲجمٕژ اَکھ أکِس زٕلَن۔ بوٗزتھو؟ سۄ تہِ چھو دُہٕلۍ کھاو؟ نو، سُہ کیٛاہ گوٚو؟ سُہ تے گوٚو دُہٕلۍ کھاوٕے۔ اَتھ منٛز چھُ آسان جہل کَرُن کنٹرول۔ سۄ تہِ دِوان تیٚلہِ میٲنۍ پٲٹھۍ ژھٔڑی پھاکہٕ۔ ییٚتہِ اوس سٲری دِوان پھاکَے۔ او مول دَگ کٔرٕن وۄنۍ۔ نو کَری یہِ چھُنو یہِ نِچِڑ، اَتھ ہو کٔرٕن دَگہِ بَلاے۔ وۄتھُن، وۄتھُن، اَمہِ سۭتۍ چھُ کَران نِچِڑٕے دَگ۔ مول، بہٕ نہ کھٮ۪مَے کُنی زٔنۍ، تیٚلہِ چھُے ژےٚ تہِ کھیوٚن مےٚ سۭتۍ مٮ۪نٛڈا اَکھ۔ مےٚ ہاو کھیوٚو وۄنۍ، أکسٕے بانَس منٛز ہو کھٮ۪مو۔ اَسہِ کٔر مٲلۍ پٔتھرو لڑٲے تہِ۔ مگر ہُمِس بٔڑِس بٲیِس دَپہِ زِ گیٹَس نِشی بِہُن۔ کیٛاہ حظ یہِ؟ مےٚ حظ چھُ دوستَن ووٚنمُت، بہٕ چھُس روزدار، بہٕ چھُس شوالٕکۍ 6 دۄہ تہِ داران۔ ہتو تِمو پانہٕ دُہلہِ کھاو، ہتو یِمن ہُنٛد، یِمن ژٕ دوس چھُکھ نو، تِہنٛزِ برنہِ ناو گژھن کٔرٕے۔ گۄڈٕ چھِ اورٕ سٲری آز دُہلہِ کھاو روزان۔ ٲدۍ چھِ تو بنان سٲری۔ آ، أنٛدرٕ کھٮ۪وان بتہٕ، نٮ۪برٕ آسان روزدار۔ مےٚ باسان یِم سحر خان چھِنہ بیٚیہِ بٲنٛگۍ بِچٲرۍ۔ مےٚ باسان یِمے ہوت روزان روزدار۔ باقٕیو چٲنۍ پٲٹھۍ ژھٔڑی پھاکہٕ، أڑۍ چھِ آسان کران ٹیلی گرامس پٮ۪ٹھ، ہیلو، ہیلو، وارے چھکھے، دٔڑٕے چھکھے، ہش مےٚ وٲتۍ آز 4 دۄہ نٮ۪ماز پٔرٕے نہٕ مےٚ وٕنہِ۔ سُے یو أڑۍ مےٚ ہا گوٚو کالہٕ ترٲوی تہِ مٔشتھٕے۔ ہتو کالہٕ وٕچھُم نہٕ نٮ۪برٕ کَنہِ لونڈٕ جوڑا، تِم پھُکان سِگریٹ۔ دَپان چھُس سُہ، بہٕ درٛاس گرِ ترٲوی، وۄنۍ دِمو یُکنُے چکرا وکرا، یوٗت کال یہِ ترٲوی مۄکلہِ۔ آ، مول تِہُنٛد آسہِ وَنان ہدایت کوٚرنَکھ۔ وٕچھتو۔ پَکھ أسۍ کھیوٚمُت بَتہٕ، بہٕ ہا موٗدُس بہٕ چھُس مول۔ تو یَتھ رٮ۪تَس آسان مےٚ تُل تو کھۄنہِ۔ تو کھۄنہِ نو ژٕے ثوبوٗتٕے موہنیوٗ چھُکھ۔ یَتھ رٮ۪تَس چھُ آسان سارنٕے ہدایت، سٲری آسان لَمان مٔشیٖدَن۔ پَتہٕ نہٕ آسان کانٛہہ رٮ۪تَن تِمَن مٔشیٖدَن پٔرسانٕے، ڈون وٲلۍ تہِ نہٕ آسان کُنہِ۔ پَکتو۔ وۄتھٕ تھوٚد، زَن اوسُے مظہر تَمہِ ساتہٕ روزدَر روزُن۔ آے خۄدایا، مےٚ کر رِوٲیِو، مےٚ کر رِوٲیِو۔ تہٕ وۄتھٕ تھوٚد، رِوٲیِو کَرنہِ، آز چھُ مٲسیام۔ کیٛاہ حظ یہِ؟ بانٛگ اوٚڑ، بہٕ گژھو نٮ۪ماز پرنہِ۔ ہاو؟ اَوا ہاو، بہٕ نیرے، بہٕ کرے وضوٗ۔ کر ژٕ، بہٕ گِنٛدے پب جی تام۔ تو مزٕ۔ مےٚ چھے دٔہِم 11۔ تو کیٛاہ گِنٛدکھ پب جی؟ یاو چھُ مٲسیام مو۔ لاگ ژٕ چالو، پب جی یو گِنٛدو۔ توتہِ گژھی ٹایم پاس بیکلا اُکنُے۔ تو ٹایم پاسا، یاو چھُ عبادتُک رٮ۪تھ آسان یہِ مٲسیام۔ نو وۄنۍ کیٛاہ 5 مِنٹو سۭتۍ کیٛاہ کُس حرجہٕ گژھِ؟ ژٕ چھُکھ روزدار کِنہٕ دُہِل کھاو؟ پوٚز ؤنۍ زِ۔ بہٕ حظ چھُس دُہِل کھاو، مےٚ ژھٹرو۔ ژٕ کَتھ چھُکھ تیٚلہِ مےٚ وَنان؟ مےٚ کیٛاہ ہا ووٚنُے؟ ژےٚ گوٚژھُے گژھُن کُنہِ پٲٹھۍ ٹایم پاس، ژےٚ چھےٚ کُنہِ تہِ ساتہٕ اِفطار کٔرِتھ۔ اہنُو، مےٚ چھُ پٮ۪وان برابر 7:30 اِفطار کَرُن۔ اگر نہٕ بہٕ خۄدا سٕنٛز عبادت کَرٕ، مےٚ ناو یِیَن روزَے۔ ہاو۔ یِمو چھُ فاقہٕ ژھاڑے، کیٛاہ ہا گوٚو پب جی یَس کُن؟ ہاو گِنٛدے، مےٚ ہا چھُ شوق وٕنکٮ۪ن۔ ژٕ تھاو فون پَتھر، وۄتھ، اگر دُہِل کھاو چھُ، وۄتھ پَرو وۄنۍ نٮ۪ماز، یہِ آسہِ دُہِل کھاوَس تہِ ہُہ پَرٕنۍ تہٕ روزدَرَس تہِ۔ وۄتھ تھوٚد، پَرو وۄنۍ نٮ۪ماز پانَس۔ اَوا ہا، وۄتھ مےٚ اَوا ہا، یہِ چھُ مغفرتُک رٮ۪تھ آسان، گۄناہَن اگر مغفرت گژھِ، یہِ گوٚو واریاہ۔ خۄدایَس کیٛاہ سُلہِ گرِ۔ السلام علیکم ورحمۃ اللہ۔ ویڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ ویڈیوس منٛز چھِ نصیحت تہِ کینٛہہ، بیٚیہِ چھُ اتھ منٛز فن تہِ۔ سیریس نیٖزیو نہٕ ویڈیو کینٛہہ۔ تتھ سۭتۍ سۭتۍ اَسہِ اوس تۄہہِ سۭتۍ وعدٕ کوٚرمُت کہِ ٹاپ 5 یِم زن اَسہِ آسن، مطلب فین، یِم زن کنٹِنیو کومنٹ چھِ کران، تُہُنٛد ناو آسو أسۍ ونان۔ اس لیے آز ووت تُہُنٛد ٹایم۔ آز وَنو أسۍ ٹاپ فایِو یِم زَن فین چھِ اَسہِ، یِم زَن کومٮ۪نٛٹ چھِ کَران کنٹِنیوٗ، تُہُنٛد ناو۔ تَتھ منٛز چھِ یِوان جان محمد، انیتا بٹ، کامران وانی، سلمان اشرف، بیٚیہِ چھِ یِوان عارف عارف۔ یہِ چھُنہٕ یِتھ کٔنۍ پاے لگان کینٛہہ۔